بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ شیٖر کھُرما، یَتھ کٲشِر پٲٹھۍ سِویاں تہِ چھِ وَنان، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ نیوٗ اَسہِ ییٚتٮ۪ن بانَس منٛز گٮ۪و چمچہٕ زٕ، یِم کَرہوکھ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ میلٹ۔ ییٚتٮ۪ن چھِ أسۍ نِمٕتۍ بادام، کاجوٗ، کھوٗپرٕ۔ یُتھُے یہِ گٮ۪و اَصٕل پٲٹھۍ میلٹ گژھِ، اَمہِ پَتہٕ کَرہوکھ وۄنۍ أسۍ یِم ڈرٛاے فرٛوٗٹ اَتھ منٛز ایڈ۔ وۄنۍ کَرہوکھ أسۍ ییٚتٮ۪ن یِم ڈرٛاے فرٛوٗٹ ہلکہٕ فرٛاے۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ڈرٛاے فرٛوٗٹ چھِ گٔمٕتۍ فرٛاے۔ اَمہِ پَتہٕ کَڑہوکھ وۄنۍ أسۍ یِم أکِس پلیٹَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ أتھۍ گٮ۪وَس منٛز سِویاں زٕ پیکٮ۪ٹ ایڈ۔ ییٚتٮ۪ن کَرو گۄڈٕنٮ۪تھ أسۍ اَکھ پیکٮ۪ٹ اَتھ منٛز ایڈ۔ یہِ سِویاں چھِ أسۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سِویاں گٔے اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز دۄد 1 لیٖٹر ایڈ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ سِویاں دۄدَس سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ ییٚتٮ۪ن کَرو وۄنۍ أسۍ اَتھ منٛز کھنٛڈ چمچہٕ ترٛےٚ ایڈ۔ بیٚیہِ چھِ أسۍ ییٚتٮ۪ن نیوٗمُت کۄنٛگ 1 چمچہٕ، یہِ تہِ کَرو أسۍ اَتھ منٛز ایڈ۔ یہِ کَرو وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز سوٗجۍ اوٚڑ کَپ ایڈ۔ وۄنۍ دِمو أسۍ اَتھ لگاتار کھَلَن کھَلَن، ییٖتِس کالَس یہِ سِویاں تھِک گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ لٔج ییٚتٮ۪ن تھِک گژھنہِ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز کینٛہہ ڈرٛاے فرٛوٗٹ ایڈ، یِم اَسہِ فرٛاے کٔرِتھ ٲسۍ تھٲمٕتۍ۔ یہِ تہِ کَرو أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ ماشاء اللہ، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، شیٖر کھُرما چھِ بالکل تیار۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ باولہِ منٛز۔ فرٛٮ۪نٛڈٕس، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بالکل تیار۔ اگرے تُہۍ سون أزیُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔